یَتھ سُنَنہِ نِسایی پٔرِو میانیو عزیٖزو، اِمام مُسلِمن تہِ چھُ اوٚنمُت، راوی چھُ حضرت انس رضی اللہ تعالیٰ عنہ، حضرت انس رضی اللہ تعالیٰ عنہ یِہے کَرن بیان، بشارت کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم دۄن صاحبن متعلق، یِہنٛز آہٹ، قدمن ہٕنٛز آہٹ ٲس جنتس اندر آمٕژ بوزناونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو منٛز ٲس اکھ زٔنۍ اور اکھ اوس مرد، اور یۄس یہِ خاتوٗن ٲس یہِ ٲس أمۍ سٕنٛزٕے موج حضرت انس رضی اللہ تعالیٰ عنہ، یِہے کَرن بیان، فرماوان ییٚلہِ بہٕ سَتوُہُر اوسُس، سَتوُہُر ییٚلہِ میانہِ ماجہِ ایمان اوٚن، أمِس اوس ماجہِ ناو اُمہِ سُلیم رضی اللہ تعالیٰ عنہا، ییٚلہِ ایمان اوٚن میانہِ ماجہِ، وۄنۍ اوس دِل آمُت پھٹنہٕ اُمہِ سُلیمہس رضی اللہ تعالیٰ عنہَس، بہٕ سوزہن یہِ پَنُن اولاد درسگاہس یتھ درسگاہس امام اوس با اخلاق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، یتھ ٹیچر تہٕ پریچر اوس پانے پرناوان محمد رسول اللہ صلی اللہ علیہ وسلم. مگر میانیو عزیزو، حضرت انس رضی اللہ تعالیٰ عنہ اوس نہٕ جسمس پٮ۪ٹھ پلو، قمیض اوسُس نہٕ، اوے اوس نہٕ یہِ ہٮ۪کان أمِس درخدمت رسول اللہ صلی اللہ علیہ وسلم ہس نِش نِتھ. مگر ییٚلہِ سیٖنہٕ آو پھٹنَس، یہِ گٔژھ نہ موج تہِ آسٕنۍ، یہِ گٔژھ نہ موج تہِ آسٕنۍ، یۄس یِم اصلاف ٲسۍ سٲنۍ، أسۍ چھِ ماجہِ کیاہ چھِ کران، مٲنٛزِ رٲژَن ہنٛز مٲنٛزِ رٲژَن پَنٕنہِ کورِ تہِ خراب کران، مےٚ چھُ باسان شیطان تہِ آسہِ پَتہٕ منٛدچھن، تِمن آسہِ بایا اوس یِم ڈالنہِ، مگر یوٗتاہ یِم ڈجمژ یِم وٕنکٮ۪ن چھِ اُمت چھِ ماجہِ اُمت چھِ کورِ، ییٚلہِ حضرت اُمہِ سُلیمہس رضی اللہ تعالیٰ عنہَس سیٖنہٕ آو پھٹنَس، کیٛاہ گوٚوُس تہٕ برداشت، یُس أمِس سَرِ مُبارکَس پٮ۪ٹھ اوس دُپٹا اورنی اوسُس، یِہوے واجن زٕ حِصہٕ کٔرِنَس، أکِس حِصہٕ بَنونَس قمیٖض، اکھ حِصہٕ تھوٚوُن پَنٕنہِ سَرِ مُبارکَس پردٕ خٲطرٕ، اور ییٚلہِ قمیٖض بَنونَس، تھپ کٔرٕن، نیوٗن درخدمت رسول اللہ صلی اللہ علیہ وسلم، یہِ حظ لگی بلایا رسول اللہ صلی اللہ علیہ وسلم، ہتہٕ حظ یہِ پَرناو تَن حظ قۄران، اخلاق ہیٚچھناو تَن حظ. حضرت انس رضی اللہ تعالیٰ عنہ یُس مول اوس، أمۍ اوس نہٕ ایمان اوٚنمُت، بہرحال حضرت انس رضی اللہ تعالیٰ عنہ یہِ چھُ سُہ صحابی یہِ مُسلسل دَہن ؤرۍین چھِ خدمت کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم، اور أمِس آو لقب دِنہٕ خادمہِ رسول صلی اللہ علیہ وسلم، یِہے نیٚچوٗ چھُ کران بیان، فرماوان ییٚلہِ مےٚ مول گُزریو، ییٚلہِ میٲنۍ موجہِ مۄنٛڈٕ گٔے، ژور رٮ۪تھ تہٕ دہ دۄہ پتہٕ آو نِکہُک پیغام میانہِ ماجہِ، اور یُس یہِ نِکہُک پیغام اَنن وول اوس، یہِ اوس واریاہ أمیٖر، أمِس ٲس پَنٕنہِ جایہِ راے، یۄس اُمہِ سُلیم چھِ رضی اللہ تعالیٰ عنہا، یہِ گژھِ خۄش، یہِ دَپہِ مۄنٛڈ ٲسِتھ تہِ سوٗزا مےٚ یُتھ بوٚڑ پیغام پروردِگارن نِکہُک، مگر أمۍ اوس نہٕ ایمان اوٚنمُت اَمہِ ساتہٕ، یُس حظ نِکہُک پیغام ییٚمۍ سوٗزمُت اوس، أمۍ اوس نہٕ ایمان اوٚنمُت اَمہِ ساتہٕ، مگر أمۍ کوٚر أمِس دعوا یورٕ، دوٚپنَس آ نِکاح پیغام بوزن والہِ، سوزن والہِ، چٲنِس تہٕ میٲنِس اَتھ نِکاحس اَندر چھُ دیوار اکھ کھڑا، اور سُہ دیوار چھُ دِنہِ اِسلام، یوٚتَتھ تام نہٕ ژٕ اِسلام قبوٗل کَرکھ، چٲنِس نِکاحس منٛز یِنہٕ واجِنۍ چھَنہٕ اُمہِ سُلیمہ رضی اللہ تعالیٰ عنہا، أمِس اوس پَنٕنہِ جایہِ راے، ییٚلہِ یہِ میٲنۍ دولت وٕچھِ أمِس یِن نہٕ وَتے اَتھِ، یہِ دَپہِ نا، مگر سۄ ٲس اُمتٕچ موج، تٔمِس کیاہ اوس، یِتھ پٲٹھۍ وٕنکیٚنَس حظ وٕچھان چھُو نہ وادِیا کٔشیٖر اَندر، ییٚلہِ مول گژھن پَنٕنہِ کورِ خٲطرٕ اولاد وٕچھنہِ، رِشتہٕ وٕچھنہِ، دَپان چھُ ژٕ چھُکھ مُلٲزِم، یہِ چھُ صحیح کَتھ، ژٕمَن پیٚٹھوانہِ کوٗتاہ چھُکھ ژٕ زینان، دیٖنی اِسلام نہٕ تَتہِ، أمِس سُلیم کَرَن بیان رضی اللہ تعالیٰ عنہا، چٲنِس تہٕ میٲنِس رِشتَس چھا دیوار کھڑا، سُہ چھُے دیٖنی اِسلام، اور بہٕ چھُسا یورٕ ژےٚ اعلان کَران، تیٚلہِ یِمہٕ بہٕ چٲنِس نِکاحس اَندَر، ییٚلہِ ژٕ اِسلامِ قبوٗل کَرَکھ، اور تاریٖخ چھُ گواہ، یہِ اوس حضرت طلحہ رضی اللہ تعالیٰ عنہ ییٚمہِ نِکہُک پیغام اوس سوٗزمُت، اور یہِ آو گۄڈنٮ۪تھ کایناتَس اَندَر چھُ یہِ گۄڈنیُک سُہ نِکاح یَتھ منٛز مۄہرٕ آو قبوٗل اِسلام، قبوٗل اِسلام آو اَمیُک مۄہرٕ ادا کَرنہٕ،
أمسي متعلق چھ خوش خبری تہ بشارت دسمس محمد رسول اللہ صلی اللہ علیہ وسلم أمسی پائے مبارکن ہن آہٹ اس تھومس جنت سندر ذات ذل جلال حضرت اللہ جل شانہ و جل ذکرہ اللہ تعالی دین اس بوزنس پر عمل کرنک توفیق و اخدا و ان الحمد للہ رب العالمین.